السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویٖڈیو کٔرۍزیو شِیر۔ مگر زنانن چھُنہٕ ہنٛگتہٕ منٛگ ناو پیوٚمُت امریکہ۔ بہٕ چھُس أتھۍ دُکانس پٮ۪ٹھ بِہِتھ، زنان مٔڑ اکھ آیہِ، دوٚپُن، "گوٚبرِ، اَتہِ ہاو پَلو نِکِس کِتھۍ، شُرٮ۪ن کِتھۍ۔" وۄنۍ ہٲے مےٚ پَلوا وَلوا اَصٕل پٲٹھۍ۔ وۄنۍ دوٚپُن، "یہِ کٔہۍ پَلو؟" مےٚ دوٚپُس، "یہِ گژھِ 1500 رۄپیہِ پٮ۪نٛٹ شٲٹ۔" سۄ ٲس اَصٕل پٮ۪نٛٹ شٲٹ، مےٚ دوٚپُس، "یہِ گژھِ 1500 رۄپیہِ۔" مےٚ دوٚپ، وۄنۍ لَگہِ تھوڑا ڈِسکس، دَپہِ، کَم کَر، ہُہ کَر، یہِ جٲیزٕے چھُ وَنُن چھُ۔ مےٚ دوٚپ، وۄنۍ یہِ 1400 دِمَے، 1200 دِمَے، گوٚو قہرٕے، 1300 دِمَے۔ أمۍ دوٚپ، "رۄپیَس دِمَے 500۔" ناو لَگیو، بہٕ چھُس نہ کَران اۭں تہٕ نہ ہُہ، وۄنۍ کیٛاہ وَنہٕ بہٕ اَتہِ؟ بہٕ چھُس وَنان، ہے، مےٚ 1500 وَنان 500۔ مےٚ دوٚپُس، ہے، 1400 تہِ تُل، ژھٕن بَلاے تہٕ وۄنۍ گٔے 1300۔ دوٚپُن، 500۔ مےٚ دوٚپُس، ہے، اَتھ نَے برابٔدی، وۄنۍ ژھٕن بَلاے 1200، یہِ چھُ 1200 مٔلی تہٕ دِ۔ دوٚپُن، اگر ژےٚ بیٚیہِ کوٚرُتھ بکواس، بہٕ اوسُس بیٚیہِ 100۔ مگر ہنٛگتہٕ منٛگ چھُنہٕ زنانن امریکہ پیوٚمُت ناو۔ یِمن نہ چھُو لَگیو کٕہٕنۍ پوشن۔ بیٚیہِ مٔنٛڈۍ، مٔرِوٕ مٔنٛڈۍ۔ زنانہٕ مو کٔرِو، یِمن نہ چھُو پوشنٕے کانٛہہ۔ تِم گٔے کلہٕ ہیٖرۍ، کلہٕ ہیٖرۍ۔